السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہٕ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ بَناوٕنۍ آز سَموسہٕ۔ اَمہِ باپَتھ چھِ مےٚ ٲلوٕ تھٲیمٕتۍ پوٗرٕ پٲٹھۍ سُوِتھ۔ وۄنۍ تُلہٕ بہٕ یِمَن ٲلوَن دٮ۪ل۔ دٮ۪ل تُلنہٕ پَتہٕ چھِ مےٚ یِم کتراوٕنۍ تہِ۔ آز یِم سَموسہٕ بَناوٕ بہٕ، یِمَن چھِ مےٚ ژامَن تہِ ترٛاوٕنۍ، اس لیے وَنو یِمَن ژامنہِ سَموسہٕ، یعنی کہِ پٔنیٖر سَموسہٕ۔ ٲلوٕ مۄکلٲے مےٚ کترٲیِتھ، وۄنۍ چھِ مےٚ نِمٕتۍ یَپٲرۍ کِنۍ یِم مَرژٕوانٛگَن، یِم تہِ کَرَکھ بہٕ چاپ۔ یِم تھاوَکھ بہٕ یَتھ پَلیٹ ہٕنۍ منٛز۔ گَنٛڈٕ جورا چھِ مےٚ نِمٕتۍ، یِم تہِ تھاوٕ بہٕ یِمَن مَرژٕوانٛگنَن سۭتۍ پَلیٹَس منٛز۔ وۄنۍ سٔنٛدراو بہٕ اوٚکژٲرِس ۂر۔ بسم اللہ الرحمن الرحیم۔ تٲو لاگَن بہٕ گَگَس۔ اَتھ منٛز ترٛاوٕ بہٕ گٮ۪و۔ گٮ۪و بجایہِ ہٮ۪کو تیٖل تہِ استعمال کٔرِتھ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز أدرَک لہسن اَکھ چمچہٕ۔ یہِ کَرَن بہٕ تھوڑا سا فرٛاے تہٕ وۄنۍ چھِ مےٚ اَتھ کینٛہہ مصالہٕ تہِ ترٛاوٕنۍ۔ اجوٲیِن اَکھ چمچہٕ، زیُر اَکھ چمچہٕ تہٕ دانہِ وَل پوڈَر چھُ مےٚ اَکھ چمچہٕ نیُمُت۔ یہِ تہِ کَرَن بہٕ تھوڑا سا فرٛاے۔ یَپٲرۍ کِنۍ چھُ مےٚ تھوٚمُت گَنٛڈٕ تہٕ مَرژٕوانٛگَن تہِ چاپ کٔرِتھ۔ یِم تہِ کَرَکھ بہٕ أتھۍ مصالَس سۭتۍ فرٛاے۔ پوٗرٕ فرٛاے چھِنہٕ یِم کَرٕنۍ مےٚ، یِم چھِ مےٚ کَرٕنۍ ہاف فرٛاے۔ وۄنۍ ترٛاوو اَتھ نوٗن۔ نوٗن ہٮ۪کو پنٛنہِ مِزاز مُطٲبِق ترٛٲوِتھ۔ مےٚ ترٛوو اَکھ چمچہٕ تہٕ بیٚیہِ اَکھ رَژھِ ہنا۔ تہٕ تھوڑا سا دِمہٕ بہٕ بیٚیہِ اَتھ کھَلنہٕ زٕ ژور۔ وۄنۍ ترٛاوَن بہٕ یہِ ژامَن اَتھ پٮ۪ٹھ تہٕ اَتھ تہِ دِمہٕ بہٕ تٔلیُن۔ ژامنہِ تہِ دیُت مےٚ تٔلیُن۔ وۄنۍ تُلۍ مےٚ یِم ٲلوٕ تہِ، یِم مےٚ لۄکُٹ لۄکُٹ کٔرِتھ ٲسۍ تھٲیمٕتۍ، سُوِتھ ٲلوٕ چھِ یِم، یِم ترٛٲے مےٚ اَتھ پٮ۪ٹھٕ۔ مِنٹَس ڈۄڈَس مِنٹَس تھاوٕ بہٕ یہِ ٹھانٛڈ دِتھ۔ تاکہِ اَتھ لَگہِ دَم ہیوٗ۔ وۄنۍ تُل مےٚ اَتھ ٹھان، اَتھ دِمہٕ بہٕ کھَلنہٕ زٕ ژور۔ وۄنۍ ترٛوو مےٚ اَتھ چاٹ مصالہٕ اَکھ چمچہٕ۔ سموسن باپتھ گوٚو یہِ مِکسچر تیار۔ وۄنۍ والَن بہٕ تٲو بۄن، یہِ تھاوَن بہٕ ٹھنڈٕ کرنہٕ باپتھ۔ وۄنۍ کرن بہٕ سموسو باپتھ اوٹ تیار۔ ٲٹِس ترٛاوٕ بہٕ گٮ۪و رَژھِ ہنا۔ سموسن باپتھ یُس اوٹ چھُ مَنڈنہٕ یِوان، سُہ چھُ ہنا ڈِفرنٹ طریٖقہٕ یِوان بناونہٕ۔ ٲٹِس ترٛوو مےٚ گٮ۪و تہٕ وۄنۍ چھُ مےٚ اَتھ یہِ گٮ۪و رَلاوُن۔ اَتھ چھِ مےٚ مورَن مورَن دِنۍ، بلکہِ دۄنوَے اَتھٕ چھِ مےٚ استعمال کَرٕنۍ تہٕ اَتھ چھِ مےٚ گٔکھر گٔکھر دِنۍ۔ اَتھ چھُ ضروٗری گۄڈٕ خۄشکہٕ ٲٹِس منٛزٕے گٮ۪و ترٛاوُن، پَتہٕ چھِ اَتھ گٔکھر گٔکھر دِنۍ پوٗرٕ پٲٹھۍ صبرٕ سان۔ اَدَے بَنَن بازرٕکۍ ہی سموسہٕ، یِمَن معموٗلی پرٛٮ۪س کَرنہٕ سۭتۍ بٔس چھِ گژھان تہٕ بیٚیہِ چھِ سموسہٕ مَزٕدار تہِ بَنان۔ ٲٹِس ترٛٲو مےٚ بیٚیہِ گٮ۪و رَژھِ ہن تہٕ بیٚیہِ دِمہٕ بہٕ یِتھَے کٔنۍ اَتھ گٔکھر گٔکھر تہٕ اَمہِ پَتہٕ چھُ مےٚ وۄنۍ اوٹ مَنڈُن تِتھ کٔنۍ، یِتھ کٔنۍ أسۍ سِمپٕلی اوٹ مَنڈان چھِ ژۄچو باپَتھ۔ اوٹ مَنڈَن بہٕ پوٗرٕ پٲٹھۍ تہٕ پَتہٕ تھاوَن بہٕ یہِ 10-20 مِنٹَن ریسٹَس ٹھانٛڈ دِتھ تہٕ تَمہِ پَتہٕ بَناوٕ بہٕ اَتھ وۄنۍ پیرٕ۔ ٲٹۍ پیرٕ اَکھ بَنوو مےٚ، یہِ ترٛوو مےٚ یَتھ چَکلَمَس پٮ۪ٹھ۔ اَتھ دِژ مےٚ زیٖٹھ شیپ تہٕ منٛزٕ کٔر مےٚ شرٛاکہِ سۭتۍ زٕ کھانٛٹ تہٕ اَنٛدو موٚتھمَس وۄنۍ آبہٕ قطرٕ تہٕ منٛزٕ بوٚرمَس یہِ مِکسچر۔ سموسہٕ بناونٕکۍ کَرٕ بہٕ زٕ آسان طریٖقہٕ تۄہہِ سۭتۍ شِیر۔ اَکھ گوٚو یہِ پوٗرۍ بناوُن تہٕ پَتہٕ وَٹُن أنٛدۍ أنٛدۍ، آبہٕ قطرٕ مَتھُن اَنٛدَن۔ تہٕ بیٛاکھ طریٖقہٕ چھُ، یَتھ پیٖسَس تہِ موٚتھ مےٚ آب قطرٕ أنٛدۍ أنٛدۍ تہٕ منٛزٕ ترٛوو مےٚ اَتھ یہِ میٹیٖریَل۔ یِتھ کٔنۍ چھُ یہِ چیٖز گژھان کہِ آرام سان چھِ اَتھ کوٗنَس تانٮ۪تھ یہِ میٹیٖریَل واتان، کوٗن چھُنہٕ خٲلی روزان کِہیٖنۍ۔ وۄنۍ ووٚٹ مےٚ یہِ اَنٛدو، پٮ۪ٹھٕ مَتھٕ بہٕ اَتھ گٔلِس تہِ آبہٕ قطرٕ۔ اَنٛدَن چھُ مےٚ اَتھ تھوڑا تھوڑا پرٛٮ۪س کَرُن، تاکہِ سَموسہٕ گژھِ نہٕ فرٛاے کَرنَس دوران یَلہٕ گژھُن کِہیٖنۍ۔ بیٛاکھ ٲٹۍ پیٖٹۍ تہِ نیوٗ مےٚ یِتھَے کٔنۍ۔ اَتھ تہِ چھِ مےٚ منٛزٕ زٕ حِصہٕ کَرٕنۍ تہٕ اَتھ تہِ بَرٕ بہٕ یِتھَے کٔنۍ یہِ مِکسچَر اولوَن ہُنٛد۔ وٕچھتو تُہۍ، وۄنۍ مَتھٕ بہٕ أنٛدۍ أنٛدۍ یِمَن آبہٕ قطرٕ تہٕ پَتہٕ وَٹَکھ بہٕ یِمہٕ آرام سان۔ یہِ چھُ بالکل آسان طریٖقہٕ سَموسَس شیپ دِنہٕ باپَتھ۔ یِتھَے کٔنۍ بَناو بہٕ سٲرسٕے ٲٹِس سَموسہٕ۔ اولوُک تہٕ ژامنہِ ہُنٛد مِکسچَر چھُ یِمَن بَرُن پوٗرٕ پٲٹھۍ۔ تُہۍ ہیٚکِو لۄکٕٹۍ یا بٔڑۍ سَموسہٕ تہِ بَنٲیِتھ، یِتھ کٔنۍ تُہۍ یژھِو تِتھ کٔنۍ۔ سَموسہٕ مۄکلٲے مےٚ بَنٲیِتھ، وۄنۍ چھِ مےٚ یِم فرٛاے کَرٕنۍ۔ تایہِ منٛز ترٛوو مےٚ گٮ۪و تہٕ گٮ۪و ییٚلہِ پوٗرٕ گرم گوٚو تہٕ اَتھ منٛز ترٛٲے مےٚ وۄنۍ یِم سَموسہٕ۔ سَموسہٕ چھَس بہٕ دوٚیمہِ اَنٛدٕ تہِ پھِران، تاکہِ یِم گژھن پوٗرٕ پٲٹھۍ فرٛاے، یِمَن گژھِ پَنُن کَلَر یُن تہٕ أنٛدرِم مِکسچَر تہِ گژھِ مَزٕدار بَنُن۔ اَکثر چھِ أسۍ نُن چاے سۭتۍ یا لِپٹن چاے سۭتۍ تُلان سَموسَن ہُنٛد لطف۔ أسۍ ہٮ۪کو یِم سَموسہٕ بَچَن لنچ ڈَبَس منٛز تہِ دِتھ، سۭتۍ ہٮ۪کو کینٛژھا ژیٚٹنہِ تہِ دِتھ، تاکہِ لنچ ڈَبہٕ یی نہٕ واپَس کینٛہہ، نَتہٕ چھِ اَکثر و بیشتر بَچَن ہٕنٛز شِکایت آسان کہِ تِم چھِ بَتہٕ اَنان واپَس۔ وۄنۍ تُلہٕ بہٕ یِم سَموسہٕ یَتھ پَلیٹَس پٮ۪ٹھ۔ ماشاء اللہ، سَموسہٕ چھِ زبردست بَنیمٕتۍ۔ أسۍ ہٮ۪کوکھ مہمان تہِ رَنٛزنٲوِتھ، مہمان تہِ چاوناووکھ سَموسَن سۭتۍ چاے۔ یِم چھِ بَڑٕ مَزٕدار بَنان۔ بہٕ تہِ تُلہٕ وۄنۍ سَموسَن ہُنٛد لطف ژیٚٹنٮ۪ن تہٕ زامُت دۄدَس سۭتۍ۔ بسم اللہ الرحمن الرحیم۔ سَموسہٕ چھِ بالکل ہوٹلٕکۍ ہی بَنیمٕتۍ۔ یِمَن چھِ زیرِ سۭتی بٔس گژھان۔ وٕچھتو تُہۍ۔ سَموسہٕ چھِ بَڑٕ مَزٕدار گٔمٕتۍ۔ ژیٚٹنٮ۪ن تہٕ زامُت دۄدَس سۭتۍ تُلو اَمیُک لطف یا چاے سۭتۍ تُلو سَموسَن ہُنٛد لطف۔ سَموسَن کیٛاہ وَنُن چھُ؟ سَموسہٕ چھِ سٲری پَسنٛد کَران تہٕ سَموسہٕ چھِ بَڑٕ مَزٕدار تہِ گژھان۔ وۄنۍ ییٚلہِ گَرِ بَناوو پنٛنہِ اَتھٕ گٮ۪وَس پٮ۪ٹھ، تیٚلہِ کیُتھ مَزٕ چھُ سَموسَن گژھان، سُہ کٔرۍتو تُہۍ پنٛنہِ اَتھٕ ٹرٛاے تہٕ أتی وٕچھتو تُہۍ۔ مےٚ چھِ وۄمید تُہۍ کٔرِو ضروٗر ٹرٛاے تہٕ پنٛنہِ فیملی سۭتۍ تُلِو تُہۍ پنٛنہِ اَتھٕ بَنٲومٕتٮ۪ن سَموسَن ہُنٛد لطف۔ تہٕ بہٕ گژھٕ فی الحال سَموسہٕ کھٮ۪وان، مےٚ چھُ بَڑٕ مَزٕ آمُت۔ تہٕ تۄہہِ ہٮ۪مہٕ بہٕ اِجازت۔ اگر تۄہہِ سٲنۍ أزِچ پٔنیٖر سَموسَن ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ شِیر۔ یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تہٕ تِم کٔرۍتَن چَنَل سَبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔